نمسکار، تُہۍ چھِو وٕچھان the right news تہٕ بہٕ چھَس سُمن بٹ۔ آز چھَس بہٕ پننِس پرٛٲنِس ٹریڈِشنل ڈریسَس منٛز آمٕژ یور۔ تُہۍ ٲسِو حٲرتَس گٔمٕژ، مےٚ کیٛازِ لگوو آز یِتھِس گرمَس منٛز یہِ ٹریڈِشنل ڈریس؟ مےٚ دوٚپ، نہ، آز وَنو أسۍ پننٮ۪ن وٕچھن والٮ۪ن یَتھ مُتعلِق کینٛژھا۔ یہِ چھو تۄہہِ پَیی کہِ برٛونٛہہ ٲسۍ سٲنۍ یِم بُزرگ ٲسۍ، تِم ٲسۍ یہِ ڈریس لگاوان۔ گرِ ٲسۍ آسان تِم یہِ ڈریس لگٲیِتھٕے۔ أسۍ ٲسۍ لیڈیٖز لگاوان، ترگہٕ اوس آسان، بیٚیہِ اوس یہِ پھٮ۪رن آسان، یِتھَے کٔنۍ اوس جینٹس یِم ٲسۍ آسان، تِمن تہِ اوس الگ پھٮ۪رن آسان، بیٚیہِ اوس تِمن دستار آسان۔ آز کرو أسۍ پننِس لیڈیٖز یہِ مُتعلِق یُس یہِ ڈریس چھِ تتھ پٮ۪ٹھ کتھ۔ یُس تُہۍ وٕچھان چھِو مےٚ یہِ، یہِ چھِ ترگہٕ۔ ترگہٕ، یتھ منٛز چھِ بیٚیہِ تہِ کینٛہہ سامان، گۄڈٕ کرو أسۍ ترگٕچ کتھ۔ ترگہٕ اوس یِوان ماننہٕ یزت تہٕ مان، ییٚمہِ سۭتۍ یہِ چھِ اسہِ زنانن یزت تہٕ مان یِوان دِنہٕ۔ تہٕ یتھ منٛز یہِ وٕچھِو تُہۍ، یہِ چھِ کلہٕ پوش۔ یہِ کلہٕ پوش چھِ یِوان شکتی ہُنٛد پرتیٖک ماننہٕ۔ تہٕ یُس یہِ زوٗج بیٚیہِ یہِ وٕچھان چھِو تُہۍ، یہِ ترگہٕ لٹھ، یہِ چھِ یِوان شِو سُنٛد پرتیٖک ماننہٕ۔ یُس تہِ زنان برٛونٛہہ یہِ پوٗرٕ ترگہٕ ٲس لگاوان، تٔمِس منٛز ٲسۍ وَنان کہِ شِو شکتی ہُنٛد واس ہسا چھُ أمِس منٛز۔ تٔمِس زنانہِ چھِ شِو شنکر بھگوان سُنٛد آشِرواد۔ پتہٕ کرو أسۍ کتھ، یُس یہِ وٕچھان چھِو تُہۍ یہِ نوٚر ییٚمیُک نٔرۍ وار۔ نٔرۍ وار یُس آسان چھِ، اکھ میریڈ زنان یُس ٲس آسان، سۄ ٲس لگاوان ییٚکیٛاہ یِتھ کٔنٮ۪تھ پرنٹِڈ، یہِ چمکہٕ وُن نٔرۍ وار آس آسان تس لگٲیِتھ۔ مگر یُس وِڈو زنان ٲس آسان، تٔمِس اوس آسان پلین سفید لگٲیِتھ۔ پتہٕ کرو أسۍ کتھ یہِ ہوٚل گنٛڈُن، لوٗنٛگ یتھ ونان چھِ۔ یِتھ کٔنۍ تۄہہِ پتہ آسہِ، ییٚلہِ أسۍ خانٛدر کران چھِ، ییٚلہِ خانٛدرٕ وِزٮ۪ن چلان چھِ آسان یا خانٛدرٕ وِزِ چلان، پتہٕ چھِ اَسہِ گروٗجی دِوان تتہِ سُہ گاسوٗ رز ہِش لاگنہٕ خٲطرٕ۔ سُہ تہِ چھُ یِہوٚے آسان ہوٚل گنٛڈُن۔ اَمیُک مطلب چھُ یہِ کہِ اَسہِ ہسا پزِ پنُن یہِ پریوار یُس چھُ، یُس یتھ فیملی منٛز گژھان چھِ، تٔمۍ سُنٛد بار، سُہ گرٛہستی آگے بڑھاونہٕ خٲطرٕ ہسا چھِ أسۍ یہِ بالکل تیار۔ وۄنۍ ونو أسۍ لادِ ہُنٛد۔ یہِ ٲسِو تُہۍ وٕچھان کہِ اَسہِ بٹن یُس پھٮ۪رن چھِ آسان، چاہے سُہ کانٛہہ تہِ پھٮ۪رن آسہِ، اَسہِ چھِ آسان لاد۔ وۄنۍ وَنو أسۍ کہِ یہِ لاد کیٛازِ ٲسۍ تھاوان أسۍ؟ لاد ییٚلہِ أسۍ کُنہِ جایہِ، کُنہِ وِزٮ۪ن زل کرنہِ ٲسۍ گژھان، تہٕ یہِ بٔنِم پورشن اوس لاران زٔمیٖنَس سۭتۍ۔ تَمہِ کِنۍ ٲسۍ وَنان کہِ یہِ پورشن ہسا چھِ ژھوٚٹ۔ اَسہِ منٛز کیٛاہ اوس شوٗژ آسان؟ یہِ نوٚر۔ ییٚلہِ تہِ گرس منٛز أسۍ چاے چھِ دِوان کٲنٛسہِ، أسۍ ٲسۍ رَٹان نٔرِس پٮ۪ٹھ، کیٛازِ کہِ یہِ چھِ شروٗژ۔ یا کِچنَس منٛز کانٛہہ بانہٕ اوس آسان تُلُن، أسۍ چھِ تُلان ییٚمہِ نَرِ سۭتۍ کہِ یہِ ہسا چھِ شروٗژ۔ یہِ کوٗتاہ مہما چھِ اَتھ ژھیٚٹِس تہٕ شروٗژِس اَمہِ پھٮ۪رنہٕ سۭتۍ اَسہِ پَتہ لَگان۔ باقٕے گوٚو، پَتہٕ وَنو أسۍ کہِ نہ، اگر بے شک أسۍ کۭتیٛاہ تہِ ماڈٲرٕن گژھو، مگر یہِ ٹریڈِشنل ڈرٛٮ۪س ترٛوو نہٕ اَسہِ پَنُن کِہیٖنۍ۔ أسۍ چھِ وٕچھان آز خانٛدرَن منٛز، خانٛدرَن منٛز چھِ پۄپھ یُس زَن چھِ، پۄپھِ ہُنٛد مین رول آسان مٲنٛزرٲژ دۄہ۔ آز چھِو تُہۍ وٕچھان مٲنٛزرٲژ دۄہ چھِ پۄپھ گۄڈٕ لگاوان یہِ ڈرٛٮ۪س، پَتہٕ چھِ سُہ مٲنٛزِ ڈُل ہٮ۪تھ کَلَس پٮ۪ٹھ نَژان نَژان یِوان مہرِنہِ مہرازَس نِش۔ بیٚیہِ دِوگُن وِزِ چاہے أسۍ سانہِ کورِ، سانہِ یِم باقٕے بیٚنہِ یِم لگاوان چھِ، چاہے تِم لہنگا چھِ لگاوان، بے شک چھِ لگاوان لہنگا، دوٗتۍ، مگر اکھ چیٖز ترٛوو نہٕ اَسہِ وٕنکِس دمس تام، سُہ گوٚو یہِ کلہٕ پوش، یُس زن اَسہِ مےٚ گۄڈَے ووٚن، یہِ چھُ اَسہِ مان تہٕ یزت، نہ پزِ اَسہِ یہِ ترٛاوُن۔ اَسہِ چاہے کۭتیٛاہ تہِ ماڈٲرٕن گژھو، اَسہِ چھُ پَنُن یہِ ٹریڈِشنل ڈرٛٮ۪س پَکناوُن، چاہے تُہۍ خانٛدرَن منٛز لگٲیِو یا میکھلہِ وِزِ لگٲیِو، مگر لگٲیزیو ضروٗر، مٔشرٲیزیو نہٕ کِہیٖنۍ تہِ۔ مےٚ چھِ پَتہ کانٛہہ نَتہٕ کانٛہہ غلطی آسہِ مےٚ گٔمژٕے، تُہۍ دیٖزیو مےٚ معٲفی اگر مےٚ گٔمٕژ آسہِ۔ بیٚیہِ اگر نہٕ مےٚ کُنہِ چیٖزٕچ پَتہ آسہِ، تُہۍ لیکھزیو کمنٹ سیکشن منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو ضروٗر شیئر، لایک تہِ کٔرۍزیو، کمنٹ کٔرۍزیو ضروٗر۔ وٕنکہِ پٮ۪ٹھے لٔگۍزیو شیئر کرُن۔ دِیِو اجازت، بیٚیہِ میلو تۄہہِ سۭتۍ۔ نمسکار۔